دَپان، یُس ظُلُم کَرَن وول آسہِ، یہِ ٲسۍزیو نہٕ سمجھان رۄب کیٛاہ چھِ غٲفِل، رۄب کیٛاہ چھِ غٲفِل، رۄبَس کیٛاہ چھَنہٕ پَے کِہیٖنۍ، رۄبَس کیٛاہ چھَنہٕ طاقت کِہیٖنۍ، بلکہِ أمِس چھُ اللہ تعالیٰ اَکھ مٲدان دِوان، ییٖتِس کالَس سنبھلہِ ما، سمجھِ ما، ہدایتٕچ وَتہِ کُن ما یی۔ ییٚلہِ نہٕ پَتہٕ یِوان چھِ کِہیٖنۍ، پَتہٕ چھُ اللہ تعالیٰ پَنُن غضب ہاوان، پَتہٕ چھُ اللہ تعالیٰ پَنُن طاقت ہاوان۔ اصلی طاقت وول چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اصلی طاقت وول چھُ سُے، قوت وول چھُ سُے۔ واللہ غالب علی امرہ ولکن اکثر الناس لا یعلمون۔ اللہ تعالیٰ چھُ پننِس معاملس منٛز غلبہٕ تھاوان، قدرت تھاوان، غالب پننٮ۪ن اموراتن منٛز، لیکن اکثر بندٕ چھِنہٕ زانان کینٛہہ۔ رۄبس چھِ پَے کِتھ کٔنۍ چھُ کائناتُک نظام یہِ چلاوُن۔ اور اتھ نظام چلاونس منٛز چھُنہٕ کانٛہہ تٔمِس شریٖک کینٛہہ، سُہ چھُ وحدہ لا شریٖک۔ الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد. قال الله تعالى في الكلام المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولما بلغ أشده واستوى آتيناه حكما وعلما وكذلك نجزي المحسنين. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما نافعا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم المقام، معزز مکرم سامعین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساروین تعریفاتن ہُنٛد سزاوار چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ، یُس سون خالق، مالک، رزاق، حاجت روا، مشکل کشا، پالن ہار چھُ۔ سٲنۍ کٲم بناون وول، بگاڑن وول، نیک حاجات پوٗرٕ کرن وول۔ بیٚیہِ ٲسِن کثرت سان درود و سلام بر ذات خیر الانام احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ذات اقدس پٮ۪ٹھ۔ یِہِنٛدۍ چھِ اُمتی چھِ، اللہ تھٲیِن تِہِنٛدِس شفاعتس اُمیدوار۔ سلسلہٕ وار سورۃ القصص، 20مہِ سپارِ ہُنٛد سورہ پاک اور 28م سورہ، بڑٕ اہم سورہ، مکی سورہ، یتھ منٛز ترٛٮ۪ن چیٖزن پٮ۪ٹھ محنت گٔے: توحید، رسالت، تصور آخرت۔ مکہ کٮ۪ن لُکن سمجھووُکھ توحید، یعنی خداے گوٚو اکھ، رسالت، یعنی بہٕ آس تۄہہِ کُن پیغمبر بنٲوِتھ سوزنہٕ، تصور آخرت دیُتہکھ، یعنی دُنہِچ زندگی چھِ ختم گژھن واجِنۍ، اصل زندگی چھِ آخرتٕچ زندگی، دٲیمی زندگی، باقی روزن واجِنۍ زندگی۔ اتھ چیٖز پٮ۪ٹھ ٲسۍ حضرات انبیاء محنت کران۔ آدم سے لے کر تا محمد رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ انبیاء آے، تِمو کٔر یِمن ترٛٮ۪ن نُکاتن پٮ۪ٹھ محنت۔ اتھ منٛز آے حالات حضرات انبیاء، یِتھ کٔنۍ زن حالات آے جناب رسول کریم صلی اللہ علیہ وسلم۔ تہٕ یتھ سورس منٛز آو گۄڈٕنیُک واقعہ کرنہٕ بیان موسیٰ کلیم اللہ۔ یِتھ کٔنۍ اوس تۄہہِ مکی دورس منٛز مشکلات چھُ، حالات چھُ، یِمن حالاتن چھُ تۄہہِ برونٛٹھ سامنہٕ کوٚرمُت حضرت موسیٰ کلیم اللہ علیہ الصلوۃ والسلام۔ اور وقتُک طاغوت، وقتُک فرعون، ییٚمۍ واریاہ بچہِ کترٲے کہِ کُنہِ گوٚژھ نہٕ یُتھ بچہِ یُن کہِ یُس میٲنِس تختس اُلٹ کرِ، میٲنِس تختس تاراج کرِ۔ چونکہ کاہنو منٛز اوس کٔمۍ تام ووٚنمُت فرعونس اکھ بچہِ یُس چٲنِس تختس الٹایہِ۔ مگر اللہ تعالیٰ سٕنٛز قدرت، اللہ تعالیٰ سٕنٛز تدبیٖر، سُہ چھُ بہتریٖن مدبر۔ تتہِ چھِ تمام تدبیٖر تہٕ تمام حربہٕ ناکام اللہ تعالیٰ سٕنٛدِس تدبیٖرس مقابل۔ بندٕ کوتاہ تہِ کرِ کوٗشش، مگر ییٖتِس کالس نہٕ ویژھِ ذاتِ ذوالجلال، تیٖتِس کالس اندِ نہٕ کینٛہہ۔ وما تشاءون الا ان یشاء اللہ رب العالمین۔ تم نہیں چاہ سکتے ہو جب تک نہ چاہے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یہِ چھِ اللہ تعالیٰ سٕنٛز قدرت۔ پتہٕ ہوو اللہ تعالیٰ ہن پنٕنۍ قدرت، بچہِ کترٲے فرعونن، مگر یُس بچہِ یِنہٕ وول اوس، تٔمِس کٔرٕن پرورش۔ اللہ اکبر۔ تٔتھۍ خاندانس منٛز، یعنی فرعون سٕنٛدِس خاندانس منٛز لٔب أمۍ بچن پرورش، أمۍ بچن تربیت، اور أمِس خٲطرٕ آو خصوٗصی نگہداشت تھاونہٕ تعلیٖم تعلم کِس سلسلس منٛز، اور اعلیٰ تعلیٖم تہِ آیس دِنہٕ۔ تہٕ واریاہ واریاہ چیٖز اللہ تعالیٰ ہاوان پنٕنۍ قدرت کہِ فرعونن کٔرۍ بچہِ قتل، مگر یُس بچہِ یِنہٕ وول اوس، تختس الٹ پلٹ کرن وول اوس، سُہ اوس موسیٰ کلیم اللہ۔ یہ اللہ کی قدرت ہے، یہ اللہ کی کاریگری ہے، یہِ گوٚو اللہ تعالیٰ سٕنٛز شان۔ چونکہ بچن ییٚلہِ پرورش تہِ لٔب، جوان گوٚو بچہِ، قرآنِ پاکن چھیڑۍ نہٕ یِم سٲری چیٖز کینٛہہ۔ قرآنِ پاک چھُ اِشارٕ ییٚتِس کران، پتہٕ چھُ واقعہ مفسرین سمجھاوان۔ تہٕ أمۍ سُنٛد بچپنُک دور گُزریو، دۄد چٮ۪نُک زمانہٕ گُزریو، اور موسیٰ کلیم اللہ ییٚلہِ جوان گوٚو، یِم ٲسۍ، چونکہ فرعون ٲسۍ لُکھ کٔرمٕتۍ تقسیٖم، اَڑٮ۪ن ٲسۍ وَنان قبطی، اَڑٮ۪ن ٲسۍ وَنان سبطی۔ یِم قبطی ٲسۍ، تِم ٲسۍ فرعون سٕنٛدِ قومٕکۍ، تِم ٲسۍ شہرس منٛز روزن وٲلۍ۔ بیٛاکھ قوم اوس، تِم ٲسۍ سبطی، تِم ٲسۍ بنی اسرائیلٕکۍ فرعونن غلام بنٲومٕتۍ، تِمن اوس ظُلم کران، تِمن اوس جبر کران، تِمن اوس کٲم ہٮ۪وان، تِمن اوس بیگار نِوان۔ تہٕ یِتھ کٔنۍ ٲسۍ یِم قبطی سبطیَن پٮ۪ٹھ تہِ ظُلم کران۔ اور فرعون سُنٛد اوس خصوٗصی مُراد یِمن، یِم قبطی ٲسۍ، تِمن ٲس خصوٗصی مُراد، تِم ٲسۍ شہرس منٛز روزن وٲلۍ۔ شہرس منٛز روزان چھِ، تِمن چھِ ہر قٕسمٕچ فیسلٹی میسر آسان۔ یِم ٲسۍ دیہاتن منٛز روزان، گامن منٛز روزان، اور یِمن ٲسۍ عام طور بیگار نِوان۔ چونکہ ظُلمُک دور کوٚر شروٗع یِمن پٮ۪ٹھ فرعونن تَمہِ ساتن، اور اللہ تعالیٰ ہن مِٹوو یہِ ظُلمُک دور۔ اتھ ظُلمس خاتمہٕ کرنہٕ خٲطرٕ سوٗز اللہ تعالیٰ موسیٰ کلیم اللہ۔ بنی اسرائیل کٮ۪ن لُکن آو وننہٕ، تۄہہِ پٮ۪ٹھ روزِ نہٕ یہِ ظُلم ہمیشہِ کینٛہہ، اتھ ظُلمس کرٕ بہٕ خاتمہٕ، یہِ ظُلم مِٹاون بہٕ، امیُک نام و نشان مِٹاون بہٕ۔ چونکہ یہِ اوس، بنی اسرائیل اوس تَمہِ ساتہٕ، یِم ٲسۍ اصل اولاد حضرت یعقوب علیہ الصلوۃ والسلام، یِم فلسطین پٮ۪ٹھ آمٕتۍ ٲسۍ، روزان ٲسۍ مصرس منٛز۔ مصرس منٛز اوس بُلٲیِتھ نیومُت سیدنا یوسف علیہ الصلوۃ والسلام، پنُن باب صٲب حضرت یعقوب علیہ الصلوۃ والسلام۔ تٔمۍ اوس پنُن سورُے پریوار، سورُے پنُن خاندان، چونکہ ییٚلہِ قحط سٲلی اتہِ ؤژھ، تہٕ یِمو نیوٗ پنُن سورُے خاندان بُلٲوِتھ، دعوت کٔرِتھ، مول موج اوٚنُکھ، اور پتہٕ تِمن احترام کوٚرُکھ، پننٮ۪ن باین سۭتۍ احترام کوٚرُکھ، رُت برتاو کوٚرُکھ۔ بہرحال، یہِ دور تہِ روٗد گُزران۔ پتہٕ ییٚلہِ سیدنا یوسف علیہ الصلوۃ والسلام تہِ درٛاے، پتہٕ آو بادشٲہی دور۔ بادشٲہی دورس منٛز چھِ یِہے صوٗرت آسان، ییٚلہِ نہٕ بادشاہس دیٖن آسہِ کینٛہہ، پٮ۪ٹھ خصوٗصاً وقتُک فرعون، یُس تہِ بادشاہ بنان اوس، تٔمِس اوس ناو فرعونٕے آسان۔ سُہ اوس ظُلم و جبر کران، زیادتی کران، اور تٔمۍ اوس دعویٰ کوٚرمُت، "انا ربکم الاعلیٰ"، ساروِیو کھۄتہٕ بوٚڑ معبوٗد چھُس، نعوذ باللہ، بہٕ۔ سُہ اوس خۄدٲیی دعویٰ کران، اور اللہ تعالیٰ ہن سوز أمِس سبق سمجھاونہٕ خٲطرٕ، أمِس ہدایتٕچ وَتہِ اننہٕ خٲطرٕ موسیٰ کلیم اللہ، "اذهب إلى فرعون إنه طغى فقل هل لك إلى أن تزكى وأهديك إلى ربك فتخشى فأراه الآية الكبرى فكذب وعصى ثم أدبر يسعى فحشر فنادى فقال أنا ربكم الأعلى۔ ییٚلہِ یہِ دعویٰ کوٚرُن کہِ بہٕ چھُس ساروِیو کھۄتہٕ بوٚڑ معبوٗد، ساروِیو کھۄتہٕ بوٚڑ خۄداے، نعوذ باللہ، پتہٕ روٚٹ اللہ تعالیٰ ہن، فأخذه الله نكال الآخرة والأولى إن في ذلك لعبرة لمن يخشى۔ یہِ بنیٛاو دُنیہٕکٮ۪ن یِنہٕ والٮ۪ن اِنسانن خٲطرٕ اکھ عبرت اکھ۔ یُس تہِ ظٲلِم بنہِ، چاہے سُہ حاکم آسہِ، چاہے سُہ حکمران آسہِ، چاہے سُہ بادشاہ آسہِ، یُس تہِ بغاوت کرِ خۄدایس سۭتۍ، یُس تہِ ظُلم و جبر جٲری تھایہِ، تٔمِس خلاف چھُ اللہ تعالیٰ کٲنٛسہِ نتہٕ کٲنٛسہِ بندس کھڑا کران۔ وقتی طور چھُ روزان کانٛہہ چیٖز، مگر یہِ چھُ وقتی طورٕے آسان۔ البتہ سختی چھَنہٕ ہمیشہِ روزان کینٛہہ۔ فَإِنَّ مَعَ الْعُسْرِ يُسْرًا، إِنَّ مَعَ الْعُسْرِ يُسْرًا۔ ہر تنگی کے ساتھ آسانی ہے۔ یہِ چھُ رۄب سُنٛد قانوٗن، یہِ چھُ رۄب سُنٛد وعدٕ۔ نہ چھُ ظُلم روزان، نہ چھُ عیٲشی روزان، نہ چھُ مال روزان ہمیشہِ۔ روزن واجیٚنۍ ذات چھِ صرف ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ مٲلۍ سُنٛد گوٚبُر چھُنہٕ، مٲلۍ سُنٛد قٕسمت چھُنہٕ آسان یہِ ہسا گوٚبرس کینٛہہ طالع۔ ہاں، یِتھَے کٔنۍ گوٚبرٕ سُنٛد طالع چھُنہٕ مٲلِس۔ کُنہِ ساتہٕ مول، تٔمۍ آسان عیٲشی، تٔمۍ آسان عٲش آرام کوٚرمُت، لیکن اولادن یِوان غُربت۔ لیکن کُنہِ ساتہٕ آسان مالیو غُربت تُجمُت، اولاد تیُتھ بہار وٕچھان، سُہ بہار چھُنہٕ آسان پنٕنۍ مٲلۍ زندگی منٛز وٕچھمُت کینٛہہ۔ یہِ چھُ رۄب سُنٛد، آن یکے را آرا بر سر می‌کشد، دیگری را تاج بر سر می‌نهد۔ کسی کے گردن پہ آرا چلاتا ہے، کسی کے سر پہ تاج پہناتا ہے۔ یہ اس کی کاریگری ہے۔ تٔمِس کُس کھسہِ یورٕ وننہِ؟ تٔمِس کُس ونہِ؟ سُہ چھُ فإنك تقضي ولا يقضى عليك۔ فٲصلہٕ کرن وول چھُ ذاتِ ذوالجلال۔ فٲصلہٕ کران ژٕ پانے۔ اور رۄبس خلاف کُس کرِ فٲصلہٕ؟ رۄبس خلاف کُس کرِ بغاوت؟ یُس سُہ بغاوت کرِ، اللہ چھُ تٔمِس پتہٕ تمیُک سزا دِوان۔ أمِس فرعونس ییٚلہِ أمۍ ظُلم و جبر کوٚر بنی اسرائیلس پٮ۪ٹھ، لیکن بنی اسرائیل تہِ اوس نہٕ سیوٚد قوما کینٛہہ، یہِ اوس بڑٕ ورہُل قوم، یہِ اوس ٹیڑھا قوم۔ یہِ چھُ موسیٰ سُنٛد کلیجہ، یہِ موسیٰ اتھ قومس سۭتۍ برداشت کوٚر، بنی اسرائیل قومس سۭتۍ۔ اللہ اکبر۔ لیکن اللہ تعالیٰ سٕنٛز قدرت، اللہ تعالیٰ سٕنٛز کاریگری، رۄبس اوس ہاوُن کہِ یُس یہِ طاغوت چھُ، یُس یہِ فرعون چھُ، اور یہِ چھُ مےٚ پننِس اتھ قہرس منٛز رٹُن۔ پتہٕ روٚٹ اللہ تعالیٰ ہن پننِس غضبس منٛز۔ ہاں، فَأَخَذَهُ اللَّهُ نَكَالَ الْآخِرَةِ وَالْأُولَى إِنَّ فِي ذَلِكَ لَعِبْرَةً لِمَن يَخْشَى۔ یُس پروردگارس کھوژان آسہِ، تٔمِس خٲطرٕ چھِ عبرت، تٔمِس خٲطرٕ چھِ کیٛاہ؟ تٔمِس خٲطرٕ چھِ لائحہ عمل، یُس تہِ ظُلم کرِ اور اللہ چھُ ظٲلمس سزا دِوان۔ اللہ چھُ ظٲلمس سزا دِوان۔ بیٚکِس جایہِ ووٚن قرآن اللہ تعالیٰ ہن، دپان، یُس ظُلم کرن وول آسہِ، یہِ ٲسۍزیو نہٕ سمجھان رۄب کیٛاہ چھُ غٲفِل، رۄب کیٛاہ چھُ غٲفِل، رۄبس کیٛاہ چھَنہٕ پَے کِہیٖنۍ، رۄبس کیٛاہ چھَنہٕ طاقت کِہیٖنۍ، بلکہِ أمِس چھُ اللہ تعالیٰ اکھ مٲدان دِوان، ییٖتِس کالس سنبھلہِ ما، سمجھِ ما، ہدایتٕچ وتہِ کُن ما یی۔ ییٚلہِ نہٕ پتہٕ یِوان چھِ کِہیٖنۍ، پتہٕ چھُ اللہ تعالیٰ پنُن غضب ہاوان، پتہٕ چھُ اللہ تعالیٰ پنُن طاقت ہاوان۔ اصلی طاقت وول چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اصلی طاقت وول چھُ سُے، قوت وول چھُ سُے۔ والله غالب على أمره ولكن أكثر الناس لا يعلمون۔ اللہ تعالیٰ چھُ پننِس معاملس منٛز غلبہٕ تھاوان، قدرت تھاوان، غالب پننٮ۪ن اموراتن منٛز، لیکن اکثر بندٕ چھِنہٕ زانان کینٛہہ۔ رۄبس چھِ پَے کِتھ کٔنۍ چھُ کائناتُک نظام یہِ چلاوُن۔ اور اتھ نظام چلاونس منٛز چھُنہٕ کانٛہہ تٔمِس شریٖک کینٛہہ، سُہ چھُ وحدہ لا شریٖک۔ ولما بلغ أشده واستوى آتيناه حكما وعلما وكذلك نجزي المحسنين۔ دپان موسیٰ کلیم اللہ ییٚلہِ پننہِ جوٲنی ہٕنٛز عمرِ ووت، جوان گوٚو، ہاں، اسہِ حظ کوٚر أمِس حکمت عطا، اسہِ کوٚر أمِس علم عطا۔ یک من علم را 10 من عقل باید۔ یک من علم را 10 من عقل باید۔ دپان، علمس سۭتۍ گژھِ انسانس کیٛاہ آسٕنۍ؟ حکمت آسٕنۍ، عقل آسٕنۍ، دانٲیی آسٕنۍ۔ رۄبس گژھِ منٛگٕنۍ، یا اللہ، فہم کر عطا، دانٲیی کر عطا، عقل سلیم کر عطا، سلیم الطبع مزاج کر عطا، فہم کر عطا۔ مےٚ حظ کوٚر أمِس علم تہِ عطا، بیٚیہِ کوٚرمَس کیٛاہ؟ عقل تہِ کٔرمَس عطا۔ وَكَذَلِكَ نَجْزِي الْمُحْسِنِينَ۔ اور نیکوکارن چھِ أسۍ یِتھَے کٔنۍ بدلہٕ دِوان۔ نیک عمل یُس تہِ کرِ، نیکی چھِنہٕ ضایع گژھان کینٛہہ، نیکی چھِنہٕ ضایع گژھان کینٛہہ۔ دپان، نیکی کرو، دریا میں ڈالو۔ اکھ مطلب گوٚو یہِ، نیکی گژھِ نہٕ سونٛچُن کِہیٖنۍ، می بدلہٕ، می اور رُت سلوٗک، نہ۔ نیکی کرو، دریا میں ڈالو۔ مطلب گوٚو یہِ، یہِ گژھِ تھاوُن ذہنس منٛز، مےٚ دی اللہ تعالیٰ اجر اتھ۔ بہٕ کرٕ نہٕ کٲنٛسہِ ہاونہٕ خٲطرٕ کینٛہہ، بہٕ کرٕ نہٕ کٲنٛسہِ ہاونہٕ خٲطرٕ کینٛہہ، بطور ریا کینٛہہ، بہٕ کرٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ اللہ بدلہٕ دِوان۔ بیٛاکھ گوٚو، نیکی کرو، دریا میں ڈالو۔ اگر نیکی انسان دٔریاوس منٛز تہِ ترٛایہِ، لیکن یہِ چھِ تتہِ تہِ، یہِ چھُ پنُن بہار ہاوان۔ نیکی ییٚتہِ تہِ انسان کرِ، نیکی چھِنہٕ ضایع گژھان، نیکی چھِنہٕ ضایع گژھان۔ ہاں، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ نیکی ذرہ برابر تہِ اگر بندن کٔرمٕژ آسہِ، یہِ گژھِ نہٕ ضایع کینٛہہ۔ اللہ تعالیٰ کرِ نہٕ اتھ ضایع کینٛہہ، یہِ روزِ نامہ اعمالس منٛز موجود۔ تی گوٚو، وَكَذَلِكَ نَجْزِي الْمُحْسِنِينَ۔ نیکوکارن چھِ أسۍ بدلہٕ دِوان، یعنی یُس نیک کرِ، تٔمِس چھُ اللہ تعالیٰ دُنیاہس منٛز تَمیُک بدلہٕ ہاوان، اور آخرتس منٛز چھُس بدلہٕ ٲستی، آخرتس منٛز چھُس بدلہٕ ٲستی۔ وَكَذَلِكَ نَجْزِي الْمُحْسِنِينَ۔ وَدَخَلَ الْمَدِينَةَ عَلَى حِينِ غَفْلَةٍ مِّنْ أَهْلِهَا فَوَجَدَ فِيهَا رَجُلَيْنِ يَقْتَتِلَانِ هَذَا مِنْ شِيعَتِهِ وَهَذَا مِنْ عَدُوِّهِ فَاسْتَغَاثَهُ الَّذِي مِنْ شِيعَتِهِ عَلَى الَّذِي مِنْ عَدُوِّهِ فَوَكَزَهُ مُوسَى فَقَضَى عَلَيْهِ قَالَ هَذَا مِنْ عَمَلِ الشَّيْطَانِ إِنَّهُ عَدُوٌّ مُّضِلٌّ مُّبِينٌ۔ دپان موسیٰ کلیم اللہ اوس دۄہلہِ تہِ نیران چکرس، چونکہ شاہی خاندانس منٛز گٔے پرورش، بادشاہ سٕنٛدِس خاندانس منٛز گٔے تربیت۔ یہِ اوس رٲتۍ کِس تہِ کران چکر، دۄہلہِ تہِ کران چکر، رٲتۍ کِس اوس یہِ شہرس منٛز کران چکر، چونکہ شہرس منٛز چھِ روزان قبطی۔ اور دۄہلہِ اوس یہِ چکر کران تتھ وطنس کُن ییٚتہِ بنی اسرائیلٕکۍ لُکھ ٲسۍ روزان، چونکہ یِم ٲسۍ فرعونن تقسیٖم کٔرمٕتۍ۔ اور قبطی ٲسۍ سبطین پٮ۪ٹھ ظُلم کران، یِمن ٲسۍ بیگار نِوان یِم۔ اکہِ دۄہ چھِ زٕ نفر کران پانہٕ ؤنۍ اختلاف، اکھ اوس قبطی، بیٛاکھ اوس سبطی۔ قبطی گوٚو فرعون سٕنٛدِ قومُک، سبطی اوس بنی اسرائیلو منٛز اکھ۔ یہِ اوس أمِس پٮ۪ٹھ زبردست ظُلم کران، یہِ اوس أمِس دراصل کامہِ خٲطرٕ یژھان نیُن، ہُہ اوس نہٕ نیران کینٛہہ۔ اتھ منٛز اوس أمِس یہِ لایان۔ موسیٰ کلیم اللہ چھُ رٲتۍ کِس گشتہٕ کران، چونکہ یہِ چھُ بادشاہ سٕنٛز کٲمٕے آسان۔ بادشاہ سٕنٛز کٲمٕے آسان کیٛاہ؟ رعایاہس خبر اتر ہیٚنۍ۔ چونکہ وُنہِ اوس نہٕ پیغمبر، نبوت ٲس نہٕ وُنہِ حٲصِل گٔمٕژ کینٛہہ، عطا گٔمٕژ کینٛہہ۔ البتہ پیغمبر سُنٛد یُس ذات ٲس آسان، نبوت حٲصِل گژھنہٕ برونٛٹھ ٲسۍ أمِس تِم عادات آسان، تہٕ یہِ اوس دیکھ بھال کران۔ أمِس اوس آسان یہِ اللہ تعالیٰ فطرتسٕے منٛز یِم چیٖز ودیعت تھٲومٕتۍ، خٲر خٲہی، رٕژر، نیکی، اصل سلوک، اکار تہٕ بکار یُن، مخلوقٕچ نظر، دیکھ بھال، یِم سٲری چیٖز ٲسۍ حضرات انبیاء نبوت برونٛٹھ تہِ کران۔ چونکہ رٲتۍ کِس اصل چھِ دیکھ بھالٕے، یہِ چھُ سارنٕے اَسہِ ذِمہٕ دٲری۔ کیٛاہ ذِمہٕ دٲری؟ کہِ پننہِ بستی منٛز کُنہِ ساتہٕ وٕچھُن، نظر دوڑاوٕنۍ، کُنہِ اعتبار ما چھُ کانٛہہ سختی منٛز، کُنہِ اعتبار ما چھُ کانٛہہ مُشکِلاتن منٛز، خبر کامہِ دۄہ بنیا سا، دُکانس پٮ۪ٹھ چھِ خبر دُکاندٲری چھا پکان، أمِس ما چھُ اُلٹے قرضے کھسان، أتی گژھوس ٹھیٖک چھا دُکان چلان، کامہِ دۄہ چھُکھا کران، وغیرہ وغیرہ۔ یہِ دیکھ بھال تہِ چھِ اَسہِ ضروٗری۔ یِتھ کٔنۍ کانٛہہ آسہِ پٔرِتھ لیکھِتھ آسہِ، أمِس آسہِ نہٕ روزگار کینٛہہ، وقتی طور چھِ أمِس تہِ خبر اتر ہیٚنۍ، أمِس نزدیٖک گژھُن، أمِس کونسلنگ کرٕنۍ، أمِس سمجھاوُن، ہاں، أمِس ما آسہِ کُنہِ ساتہٕ ضوٚرتھ رۄپیہِ ساسٕچ، رۄپیَس 500 ہٕنٛز، ہاں، کتھِ سۭتۍ تہِ، پونٛسہٕ سۭتۍ تہِ ہٮ۪کو أمِس أسۍ کیٛاہ مدد کٔرِتھ۔ کُنہِ اعتبار ما آسہِ، تنگ ما آسہِ، خبر أمِس یہِ ما بنہِ پتہٕ کُنہِ غلط ٹریکس پٮ۪ٹھ ما یی، غلط وتہِ پٮ۪ٹھ ما یی۔ کتھ کرنہِ چھِ اَسہِ سہل گژھان، ہے، یہِ چھُ ڈوٚلمُت، ہُہ چھُ، یہِ چھُ منشیاتس منٛز پھسیومُت، ہُہ چھُ غلط کامٮ۪ن منٛز پھسیومُت، ہُہ چھُ ڈپریشنُک شکار گوٚمُت۔ ٲخٕر ڈپریشنُک شکار کیٛازِ گوٚو یہِ؟ أسۍ ما گٔے أمِس نزدیٖک؟ أسۍ ما گٔے أمِس نزدیٖک؟ بستی منٛز ما چھُ کانٛہہ تیُتھ جوان، تیُتھ جوان یُس دپان، بہٕ کرٕ ہا نکاح، بہٕ کرٕ ہا نکاح، مگر أمِس چھِنہٕ تِم وسٲیِل کِہیٖنۍ، تِم وسٲیِل چھِس نہٕ کِہیٖنۍ۔ ہم اس کے کام آ جائیں، اس کے کام آ جائیں، کہِ کُنہِ طریٖقہٕ کروس مدد، ییٚمہِ اعتبار تہِ چلہِ، أمِس کرو مدد، تاکہِ أمۍ سٕنٛدِس نکاحس منٛز گژھِ سہوٗلت۔ یہِ گوٚژھ نہٕ مُشکِلاتن منٛز یُن ہٮ۪نہٕ کِہیٖنۍ، یہِ گوٚژھ نہٕ غلط وتہِ پٮ۪ٹھ واتُن کِہیٖنۍ، یہِ گوٚژھ نہٕ بدی ہٕنٛز وتھ اختیار کرُن کِہیٖنۍ۔ یہِ چھِ ذمہٕ دٲری، دیکھ بھال پننٮ۪ن بستین ہٕنٛز، خبر اتر، خبرگیری پننٮ۪ن بستین منٛز وٕچھُن، کُنہِ ما چھُ کٲنٛسہِ اعتبار، کُنہِ اعتبار ما چھِ ضروٗرت، کُنہِ اعتبار ما چھِ ضروٗرت، تاکہ ہم اس کے کام آ جائیں۔ اوے چھِنہ دپان، درد دل کے واسطے پیدا کیا انسان کو، ورنہ اطاعت کے لیے کم نہ تھے کروبیاں، کم نہ تھے کروبیاں۔ رب سٕنٛز عبادت چھِ کران آسمان تہِ، زمین تہِ، ہاں، پہاڑ تہِ، ہاں، سمندر تہِ، جنگل، بیابان، سورُے کائنات۔ یسبح للہ ما فی السماوات و ما فی الارض وہو العزیز الحکیم۔ سبح للہ ما فی السماوات و ما فی الارض وہو العزیز الحکیم۔ وان من شیء الا یسبح بحمدہ ولکن لا تفقہون تسبیحہم۔ کائناتس منٛز یہِ کینٛژھا چھِ، یِم سٲری چھِ مخلوقات، یِم سٲری چھِ مخلوقات۔ خالق چھِ صرف ذات ذوالجلال حضرت اللہ۔ یہِ چھِ سٲرٕے کریشن تٔمِس رۄب سٕنٛز، تٔمِس خالق کائنات سٕنٛز، خالق کائنات سٕنٛز، مالک کائنات سٕنٛز سٲرٕے کریشن۔ خالق چھُ صرف ذات ذوالجلال حضرت اللہ جل شانہ۔ رۄب ونان، سٲرٕے کائنات چھِ میٲنۍ تسبیح کران، سٲرٕے کائنات چھِ میٲنۍ عبادت کران، میٲنۍ غلٲمی کران۔ ادٕ رۄب سۭتی ونان، تۄہہِ کتہِ تریو فکرِ، تۄہہِ کتہِ تریو فکرِ؟ ولکن لا تفقہون تسبیحہم، تم تو سمجھ پاؤ گے نہیں۔ آسمان کِتھ کٔنۍ عبادت کران، زمین کِتھ کٔنۍ عبادت کران، جنگل کِتھ کٔنۍ عبادت کران، کُلۍ کِتھ کٔنۍ عبادت کران، نباتات کِتھ کٔنۍ عبادت کران، حجر کِتھ کٔنۍ عبادت کران، یِم حیوانات کِتھ کٔنۍ عبادت کران، یِم چھِ سٲری اللہ تعالیٰ سٕنٛز عبادت کران۔ صُبحٲے چھِنہ جانور وۄتھان، یہِ جانور تہِ چھُ رۄب سٕنٛز گۄڈٕ تسبیح کران۔ اکھ جانور چھُ لا تظلم، لا تظلم، ظلم مہٕ کر۔ اکھ جانور چھُ نہ نیکی کر، بدی مہٕ کر۔ نیکی کُن، بدی مہٕ کُن، نیکی کُن، بدی مہٕ کُن۔ یِم چھِ جانور تسبیحات کران۔ البتہ نماز اسہِ تھٲو اللہ تعالیٰ ہن ذمہٕ دٲری مٹہِ پانٛژھ نماز، پانٛژن وقتن منٛز پانٛژھ نماز، بیٚیہِ رزقِ حلال، پوٚز ونُن، اَپزِ نِش بچُن، دھوکہٕ بٲزی نِش پنُن پان بچاوُن، یِم چیٖز چھِ اَسہِ کرٕنۍ۔ البتہ امہِ علاوٕ دیکھ بھال پننٮ۪ن بستین ہٕنٛز، کٲنٛسہِ ما چھُ کُنہِ اعتبار مدتٕچ ضروٗرت، خبر میٲنۍ کتھ ما یِیَس بکار، میون پونٛسہٕ ما یِیَس بکار، میون پونٛسہٕ ما یِیَس بکار، یہِ کرِ پنٕنۍ ضروٗرت پوٗرٕ۔ اصل چھِ یِہے، خیر الناس من ینفع الناس، لُکو منٛز گوٚو بہتریٖن انسان سُہ، یہِ فرمو رسول کریم صلی اللہ علیہ وسلم۔ بہتریٖن انسان گوٚو سُہ یُس لُکن نفع آسہِ واتناوان، فٲیدٕ آسہِ واتناوان، پننہِ کتھِ ذٔریعہٕ، پننہِ مالہٕ ذٔریعہٕ، ہاں، پننیو مشورو ذٔریعہٕ یُس نفع آسہِ واتناوان۔ خیر الناس من ینفع الناس۔ تہٕ موسیٰ کلیم اللہ تہِ چھِ رٲتۍ کِس کیٛاہ خبر اتر ہٮ۪وان پنٕنۍ بستی۔ اتہِ وٕچھُکھ زٕ نفر پانہٕ ؤنۍ اختلاف کران، پانہٕ ؤنۍ ژُوان۔ ییٚلہِ یِم اختلاف چھِ نوِتھ پٲٹھۍ، یُس سبطی اوس، چوٗنٛکہِ أمِس پٮ۪ٹھ اوس قبطی کران ظُلم، یہِ چھُ فوراً موسیٰ کلیم اللہس ناد لایان، مےٚ کٔرۍتو مدد۔ موسیٰ کلیم اللہ چھُ وٕچھان أمِس پٮ۪ٹھ ظُلم گژھان، چوٗنٛکہِ موسیٰ ہس گوٚو نہٕ یہِ برداشت کینٛہہ۔ موسیٰ ہن تُل یہِ تھوٚد اور معموٗلی ژھُن دیُتنَس ہے دَکہٕ ہیوٗ، گھونسا دے مارا، فوکزہ موسیٰ فقضی علیہ، قال ھذا من عمل الشیطان۔ کُنہِ ساتہٕ چھِ گژھان، اللہ تعالیٰ دِیہِ نجات، اِنسانَس چھُ کُنہِ ساتہٕ ٹاس یِوان تَتھ جایہِ، أمِس چھِ خٲتمہٕ أتھۍ سۭتۍ گژھان۔ ییٚتہِ گٔے دۄن بٲے بارنٮ۪ن پانہٕ ؤنۍ نیاے، لڑٲے مۄکلے، لڑٲے ژھیٚنۍ، زٔمیٖن، یَتھ ہسا پھٕچہِ پٮ۪ٹھ گوٚو نیاے۔ پتہٕ ہُمِس اوسا خطا، ییٚمِس اوسا خطا، پتہٕ آو بیٚیہِ دُبارٕ یِہوٚے بوے۔ یِہوٚے بوے آو بیٚیہِ دُبارٕ بٲیِس برٛونٛہہ کَنہِ۔ أمِس آو لِولہِ ہُنٛد ٹاس، لِولہِ ہُنٛد ٹاس لوٚگ سخت پہن، سُہ گُزریو۔ رۄب کٔرنَس مغفرت، رۄب کٔرنَس مغفرت۔ ہُمۍ تہِ پَشتوو پَتہٕ، جیلَس منٛز تہِ روٗد واریاہَس کالَس، زٔمیٖن تہِ پیوٚو خبر کوتاہ بَرُن، نقد تہِ پیوٚو کوتاہ بَرُن۔ تہٕ مگر کُنہِ ساتہٕ چھِ گژھان اَتھ اَتھٕ وَش۔ اللہ تعالیٰ دِیِن نجات۔ یہِ چھُ دَپان، "أوله جنون وآخره ندم، أوله جنون وآخره ندم۔" لڑایہِ ہٕنٛز ابتدا چھِ آسان جنون۔ أمِس چھُ شیطان أچھن منٛز سوٗر تراوان، اَتھس کٮ۪تھ ڈنڈ دِوان، بس گۄس مٲدانس منٛز کوٗد پڑو۔ لیکن ییٚمہِ ساتہٕ ٹاس پٮ۪وان چھِ نفرس، اللہ کٔرِن حفاظت، یکدم چھِ أمِس گژھان ندامت حٲصِل۔ انسان چھُ گژھان پشیمان، انسان چھُ گژھان پشیمان۔ اللہ تعالیٰ گژھِ نجات منٛگُن اَتھٕ وَش گژھنہٕ نِش۔ اور یہِ چھُ کُنہِ ساتہٕ گژھان انسانس ٹاس اَتھ تَتھ جایہِ، انسان چھُ ماران۔ موسیٰ کلیم اللہن کوٚر نہٕ یہِ نفر قتل کینٛہہ، موسیٰ ہن دیُت أمِس معموٗلی دَکہٕ ہیوٗ، دَکہٕ ہیوٗ، چونکہ اوس موسیٰ کلیم اللہ بہادر تہٕ جوان اور نبوت برونٛٹھ۔ موسیٰ کلیم اللہ اوس ویسے تہِ جلٲلی پیغمبر۔ اللہ اکبر۔ دپان موسیٰ کلیم اللہ آو اکہِ دۄہ حضرت عزرائیل، دوٚپُن، "مےٚ چھُ چون روح قبض کرُن۔" ابو داؤد شریفس منٛز چھِ روایت۔ دوٚپُس، "کسُنٛد روح؟" دوٚپُن، "چون روح۔" دپان موسیٰ ہن تُج چپاتھ، أمۍ لٲے حضرت عزرائیلس۔ دپان أچھ ہسا گٔے ناکار۔ أمِس ملکس حض گٔے أچھ ناکار۔ یہِ ہسا گوٚو اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز ودان ودان، أچھ ہاران۔ دوٚپُس، "اے باری الہ، بہٕ گٔیاس موسیٰ ہس نِش، تٔمۍ ژھٕنۍ مےٚ تتہِ چپاتھ، تٔمۍ ژھٕنۍ مےٚ تتہِ چپاتھ۔" دوٚپُس، "گژھ بیٚیہِ گژھ موسیٰ ہس نِش۔" دَپُس، "جانورس پٮ۪ٹھ تھاو پنُن اَتھٕ، ییٖتۍ اَتھ یہِ مسہٕ جتہِ وال چٲنِس اَتھس تل یِن، تیٖژ گٔے ژےٚ وٲنٛس۔" پتہٕ ییٚلہِ بیٚیہِ آس، دوٚپُس، "رۄب چھُ یِتھ کٔنۍ فرماوان۔" دَپان موسیٰ کلیم اللہن دوٚپُس، تَمہِ پتہٕ دوٚپُس، "اس کے بعد بھی موت ہے۔" دوٚپُس، "تیٚلہِ چھُس بہٕ برونٛٹھے تیار اَمہِ خٲطرٕ۔" تہٕ پتہٕ ووٚن رۄبن تہِ حضرت عزرائیل علیہ الصلوۃ والسلامس، دوٚپنس، "وٕنہِ نہٕ چون ناو کینٛہہ۔" تِمن دۄہن اوس ظٲہری حالتس منٛز ملک یِوان۔ دوٚپنس، "وۄنۍ بنہِ بہانہٕ، موتٕکۍ بنن بہانہٕ۔ آز چھُ وۄنۍ بہانَے کہِ ہارٹ اٹیک حض گوٚو، ہاں، یہِ ہسا یہِ پاورس حض لوٚگ، ایکسیڈنٹ حض گوٚو، ہُہ تکلیف حض گوٚو ظٲہِر، یہِ تکلیف حض گوٚو۔" وۄنۍ چھُنہٕ حضرت عزرائیل علیہ السلام سُنٛد ناو ہٮ۪وان کانٛہہ، وۄنۍ چھُ ونان دپان، "أمِس ہا گوٚو یِتھ کٔنۍ۔" اصل چھُ موتُک ملک یِوان، سُہ چھُ پنٕنۍ کٲم کران، اللہ تعالیٰ سٕنٛدِ طرفہٕ ییٚمِس اذن یِوان چھُ، دپان، یہِ چھُ سٲرسٕے عرشس پٮ۪ٹھ اکھ کُل اکھ لٲگِتھ، تتھ کُلِس چھُ سورُے ایڈریس لیکھِتھ، تتھ کُلِس سورُے ایڈریس لیکھِتھ، کٔمِس کۭژاہ وٲنٛس آسہِ۔ پنہٕ ؤتھر چھِ پٮ۪وان اور یہِ چھُ ملکہٕ سٕنٛدِس اتھس منٛز یِوان اور یہِ چھُ فوراً تٔمِس نِش حٲضِر گژھان۔ اللہ اکبر۔ کیٛاہ معلوم سانہِ زندگی ہُنٛد شام کر گژھِ۔ دپان ییٚتہِ اوس اکھ حٲج صٲب، یہِ ہسا اکھ نفر اکھ اوس، حج اوس وُنہِ کرنَے، سُہ اوس فوراً یِوان کتھ منٛز؟ مسجد پاکس منٛز۔ شروٗعس منٛز اوس نہٕ گۄڈٕ نماز پران کینٛہہ، چھِ اڑٮ۪ن عادات، تہٕ أڑۍ چھِ پتہٕ ٲخرسٕے پٮ۪ٹھ یِوان مسجد کُن زیادٕ۔ اڑٮ۪ن چھُ اللہ تعالیٰ بچپن پٮ۪ٹھے ہدایت دِوان، تِم چھِ شروٗع پٮ۪ٹھے نماز کران شروٗع، تِمن گژھِ نہٕ جوٲنی منٛز تہِ نماز راوٕنۍ کینٛہہ۔ لیکن کینٛہہ انسان چھِ تِم، تِم چھِ کران کر نمازِ ہٕنٛز شروٗعات؟ تِم چھِ کران نمازِ ہٕنٛز شروٗعات ییٚلہِ رِٹایر گژھن یا ییٚلہِ بُڑھاپا یی، پتہٕ چھِ انسان دپان، "نا، وۄنۍ چھُ مرُن۔" کینٛژھا گوٚژھ انسان کرُن تور خٲطرٕ۔ دپان مولوی صٲبن حض پرٛژھ، دوٚپُن، "ژٕ چھُکھ آز کثرت سان یِوان نمازِ، ماشاء اللہ، یہِ گوٚو واریاہ اصل۔ دوٚپُن، ٲخٕر مےٚ وَن تہٕ سبب کیٛاہ؟ ژٕ کِتھ کٔنۍ گوٚو اچانک مسجدِ ہُنٛد تٲثیٖر؟" دوٚپنَس، "بہٕ کیٛاہ حض وَنہٕ پَنُن واقعہ؟" دوٚپنَس، "بہٕ حض اوسُس شۄنٛگِتھ۔ پاس ٲخرُک اوس وقت، پاس ٲخرُک اوس وقت، اور مےٚ ہسا آو حضرت عزرائیل، مےٚ ہسا آو حضرت عزرائیل۔ تہٕ دوٚپُن، مےٚ چھُ چون روح کَرُن قبض، چون ناو کیٛاہ چھُ؟" دوٚپُن، مےٚ ووٚن أمِس ناو، تہٕ دوٚپنَس، "بٕے چھُس اَمہِ ناوُک۔" تہٕ دوٚپنَس، "چون روح چھُ مےٚ قبض کَرُن، چون وقت مۄکلیو دُنیاہَس پٮ۪ٹھ روزنُک، دُنیاہَس پٮ۪ٹھ روزنُک وقت چون مۄکلیو۔" تہٕ مےٚ کوٚر یِمَن أمِس ملکَس بیٚیہِ یورٕ، دوٚپُس، "اَکہِ پھِرِ وٕچھ اَتھ لِسٹَس منٛز بیٚیہِ، تہٕ یہِ ناو ما گٔے ژےٚ اَدلہٕ بدل، بیٚیہِ ما چھِ بیٚیہِ، یہِ ما چھِ بیٚیہِ اَمہِ ناوُک کانٛہہ؟" دوٚپُن، "یہِ چھُس بہٕ خوابَس منٛز أمِس وَنان، خوابَس منٛز أمِس وَنان۔" تہٕ دوٚپُن، "نہ۔" ییٚلہِ ہسا أمۍ بیٚیہِ وٕچھ پَنُن یہِ ناو، نہ، یہِ چھُ چونُے ناو، ولدیت رَلے مےٚ برابر، چونُے روح چھُ مےٚ قبض کَرُن۔ دوٚپُن، یکدم حض ووٚتھ مےٚ پسیٖنہ، کھۄرٕ ٹٮ۪نٛڈیو پٮ۪ٹھ باسیٛو مےٚ یہِ زُو نیرُن گوٚو شروٗع۔ تہٕ مےٚ اوس بوٗزمُت، کھۄرٕ ٹٮ۪نٛڈیو پٮ۪ٹھ چھِ اَمِچ شروٗعات گژھان۔ گۄڈٕنٮ۪تھ چھِ کھۄر گژھان دِلۍ۔ دوٚپُن، بہٕ چھُس أتھۍ حالتَس منٛز، بہٕ حض گوٚوُس بیدار پاسہِ ٲخرَس۔ تہٕ دوٚپُن، یہِ سٲری پَلو چھِ عٲرقٕے عٲرق گٔمٕتۍ، مےٚ چھُ عٲرق عٲرق وَسان۔ تہٕ مےٚ دوٚپ، یا اللہ، پانہ بہٕ کَتھ غفلتس منٛز اوسُس وٕنیُک تام؟ دراصل سوٗز مےٚ اللہ تعالیٰ ہن کیٛاہ؟ شیٚش تہٕ ژینہٕ وٲلۍ۔ مےٚ ژیٖنۍ دوٚپُن، تَتہِ پٮ۪ٹھ اوسُس بہٕ دَپان، اگر یہِ حقیٖقت آسہِ ہے، اور حقیٖقت تہِ ہیٚکہِ اَکہِ دۄہ بَنہِ حقیٖقت۔ دوٚپُن، اگر مےٚ اوس دُنیا پٮ۪ٹھ نیرنُک وقت، اس لیے میون دِل حظ گوٚو نرم۔ بہٕ لوٚگُس، مےٚ دوٚپ، مےٚ گٔژھ نہٕ کانٛہہ نماز راوٕنۍ کینٛہہ۔ اللہ تعالیٰ کانٛہہ بہانہٕ بناوان، کٲنٛسہِ ہدایتٕچ وَتہِ کُن بُلاوان، اَکہِ بہانہٕ نہٕ بیٚکہِ بہانہٕ۔ خبر کتھ پٮ۪ٹھ آیہِ کتھ، ضمنن آیہِ کتھ۔ تہٕ موسیٰ کلیم اللہ، ہاں، موسیٰ کلیم اللہ أمِس معموٗلی دکہٕ ہیوٗ دیُت، دپان، یہِ ہسا پیوٚو پتھ کُن، أمِس ژوٚل زُو أتھۍ سۭتۍ نیٖرِتھ۔ پیغمبر یُس یہِ پتھ کُن پیوٚو، دوٚپُن، "قال هذا من عمل الشيطان إنه عدو مضل مبين۔" یہِ ہسا گٔے کیٛاہ؟ یہِ ہسا گٔے شیطٲنی عمل میانہِ اتھٕ سۭتۍ سرزد۔ موسیٰ کلیم اللہن کریاو نہٕ یہِ نفر قتل کینٛہہ، البتہ أمِس حظ بنیٛاو بہانہٕ یی، موسیٰ ہن دیُت معموٗلی دکہٕ ہیوٗ، یہِ پیوٚو پتھ کُن، أمۍ گوٚو أتھۍ سۭتۍ، أمۍ سُنٛد روح گوٚو پرواز۔ پتہٕ چھُ موسیٰ کلیم اللہ پشیمان، پننہِ جایہِ دعا منٛگان، أتی منٛگان، "قال رب إني ظلمت نفسي فاغفر لي فغفر له إنه هو الغفور الرحيم۔" أتی ہسا ووٚن، یہِ ہسا موسیٰ کلیم، میانہِ پروردگارا، مےٚ کوٚر پننِس پانس پٮ۪ٹھ ظُلم، میں نے تو اپنے پیروں پر کلہاڑا مارا۔ چونکہ یتھ خاندانس منٛز یہِ اوس نہٕ اللہ تعالیٰ ہس یہِ واقعہ کرُن، چونکہ موسیٰ تہِ کتہِ گژھِ امہِ خاندان نِش جُدا؟ بہانہٕ بنیٛاو یِہوٚے واقعہ۔ اصل ٲس نہٕ اللہ تعالیٰ ہس موسیٰ ہس کٲم ہی۔ حضرت آدم اوس جنتس منٛز، دوٚپنس، "فکلا رغدا من حیث شئتما ولا تقربا هذه الشجرة فتکونا من الظالمین۔" ووٚن اللہ تعالیٰ ہن موسیٰ کلیم اللہ، دوٚپنس، "عٲش کر یتھ جنتہٕ کِس باغس منٛز، مگر یتھ کُلِس نزدیٖک گٔژھۍ زِ نہٕ کینٛہہ۔" کیٛاہ کُل اوس یہِ تہِ زانان ذاتِ ذوالجلال حضرت اللہ جل۔ خاندانہِ ووٚننس، یا ووٚنُن، دوٚپنس، "أسۍ گژھو اتھ کُلِس، کھٮ۪مو یہِ مٮ۪وٕ۔" چونکہ شیطان ترٛوو وسوس، اگر تُہۍ امیُک دانہٕ کھیٚیِو، تۄہہِ چھُو ہمیشہِ روزُن جنتسٕے منٛز۔ اللہ تعالیٰ ہس اوس یہِ واقعہ کرُن، لیکن وۄنۍ تہِ اللہ تعالیٰ ہن ییٚمِس حضرت آدمس یہِ مہٕ کر کِہیٖنۍ، لیکن اللہ تعالیٰ ہس اوس یہِ معاملہٕ دُنیا اتہِ کرُن۔ اور چونکہ اکھ بٔڑ نسل ٲس یِنہٕ واجٮ۪ن دُنیاہس منٛز، دُنیا کتہِ یِیہِ تیٚلہِ؟ تیٚلہِ یِیہِ نہٕ دُنیا کینٛہہ۔ تتہِ تہِ گوٚو جنگ شروع آدمس تہٕ شیطانس، اور وقتی طور پر گوٚو تمہِ ساتہٕ شیطان غالب، لیکن آدمن کوٚر یُتھ توبہٕ، اللہ اکبر، سُہ بنیو جنتُک مستحق۔ پتہٕ ووٚننس، بہٕ وسہٕ دُنیاہس منٛز، وۄنۍ یُس چٲنۍ ذُریت یی، وۄنۍ گژھِ جنگ دوبارٕ شروع، یعنی چٲنِس ذُریتس تہٕ بیٚیہِ شیطانس درمیان۔ یُس اتھ جنگس منٛز زینہِ، سُہ واتہِ اتھ باغس منٛز بیٚیہِ۔ حقیقت، یہِ دُنیاہس منٛز چھِ جنگ جٲری۔ کٔمِس کٔمِس؟ یعنی آدمہٕ سٕنٛز ذُریت، آدمہٕ سٕنٛز اولاد، بیٚیہِ شیطان۔ یُس وۄنۍ غالب یی، اور اگر آدمہٕ سٕنٛز ذُریت غالب یی، جنتٕکۍ مستحق۔ اگر شیطان غالب آو، تیٚلہِ بنہِ انسان جہنمُک مستحق۔ اللہ کٔرِنۍ اَسہِ از نارِ جہنم حفاظت۔ تہٕ موسیٰ ہن ہسا کوٚر توبہٕ۔ اللہ تعالیٰ ہس اوس یہِ واقعہ کرُن، یہِ نفر کتراوُن تہٕ موسیٰ ہس جُدایگی کرٕنۍ اتھ خاندانس منٛز، شٲہی خاندانس منٛز۔ اور موسیٰ سٕنٛز اکھ بٔڑ بار ذمہٕ دٲری، چونکہ موسیٰ ہس اوس نہ کھڑا گژھُن بنی اسرائیلس، یہِ ہسا بنی اسرائیل سٕنٛدِس حمایتس منٛز۔ بنی اسرائیلس پٮ۪ٹھ اوس ظُلم گژھان، اتھ ظُلمس اوس اللہ تعالیٰ ہس خاتمہٕ کرُن بذریعہ موسیٰ کلیم اللہ۔ مگر موسیٰ ہن کوٚر توبہٕ، اے میانہِ پروردگارا، مےٚ کوٚر گُناہ، مےٚ کوٚر جُرم، ہاں، قال فاغفر لی، ہاں، انی ظلمت نفسی، پننِس پانس پٮ۪ٹھ کوٚرُم ظُلم۔ اصل چھُ انسان دُنیاہس پٮ۪ٹھ مُجرم آسان۔ ییٚلہِ أسۍ پننِس پانس پٮ۪ٹھ نظر ترٛاوو، اسہِ منٛز کُس اکھ چھُ تھوٚد، یُس کلہٕ تھوٚد تُلِتھ پنٕنۍ عمل ہایہِ پننِس پروردگارس؟ تِژھ کانٛہہ عملٕے چھِنہٕ اسہِ نِش کینٛہہ۔ تِژھ کانٛہہ عملہ چھَنہٕ کِہیٖنۍ۔ البتہ وۄنۍ مقبولیت کِتھ کٔنۍ میلٮ۪س؟ ییٚلہِ تنہٲیی منٛز انسان اوٚش ترٛایہِ، تنہٲیی منٛز اوٚش ترٛایہِ، پتہٕ اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز توبہٕ کرِ، اگر گُناہ تہِ آسن گٔمٕتۍ، اللہ چھُ معاف کرن وول، اللہ چھُ معاف کرن وول۔ حضرت ابا بکر صدیق رضی اللہ تعالیٰ، تِمن ہیٚچھنو اکھ دعا مستقل نبی پاک سُنٛد۔ بس یہِ دعا ٲسۍزیو منٛگان، اللہم انی ظلمت نفسی ظلما کثیرا ولا یغفر الذنوب الا انت فاغفر لی مغفرة من عندك وارحمني إنك أنت الغفور الرحيم۔ بعض علماء چھِ ونان، یُس أسۍ نمازِ منٛز مسنوٗن دُعا چھِ پران، یِتھ کٔنۍ أسۍ گۄڈٕ چھِ پران التحیات، پتہٕ چھِ پران درود، یعنی درود ابراہیم، پتہٕ چھِ پران أسۍ عام طور ربنا آتنا، دپان اتھ سۭتۍ ٲسۍزیو یہِ دُعا تہِ ایڈ کران۔ اگر کُنہِ ساتہٕ ربنا آتنا ترٛایہِ تہِ انسان، مگر یہِ دُعا کرٮ۪س ایڈ، اللهم إني ظلمت نفسي ظلما كثيرا، یہِ تہِ ہٮ۪کو کٔرِتھ۔ أسۍ چھِ مسنوٗن دُعاہن منٛز، یعنی إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب، بندٕ کران اقرار پننِس پروردگارس، مےٚ کوٚر واریاہ ظُلم، واریاہ زیادتی پننِس پانس پٮ۪ٹھ، اور معاف کرن وول چھُکھ ژٕے۔ اگر نہٕ ژٕ معاف کرکھ کِہیٖنۍ، تیٚلہِ کُس کرِ معاف؟ ولا يغفر الذنوب إلا أنت، تو ہی معاف کرنے والا ہے۔ فاغفر لي، مےٚ کر معاف، مےٚ کر بخشٲیِش، مغفرة من عندك وارحمني إنك أنت الغفور الرحيم۔ حضرت آدمن تہِ کوٚر توبہٕ، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ تنہٲیی منٛز اگر واللہ انسان اوٚش ترٛایہِ، تھوڑا غروٗر ہیوٗ ترٛایہِ پتھر۔ غروٗر کتھ چیٖزس پٮ۪ٹھ کرِ انسان؟ مالس پٮ۪ٹھ کریا غروٗر؟ ییٚتی چھُس ترٛاوُن۔ پننِس عہدس پٮ۪ٹھ کریا غروٗر؟ ییٚتی پٮ۪وان۔ سورُے ییٚتی ترٛاوُن۔ سۭتۍ پکٮ۪س نیکی۔ سۭتۍ پکٮ۪س نیکی۔ اتھ یہِ آسہِ کٲنٛسہِ بکار آمُت، یِہے پکٮ۪س سۭتۍ۔ تنہٲیی منٛز اگر انسان اوٚش ترٛایہِ، اللہ تعالیٰ ہس معٲفی منٛگہِ، بخشٲیِش منٛگہِ، زندگی منٛز روٗدُس بہٕ مُجرِمٕے، بہرحال چھُ انسان مُجرِم آسان۔ انسانس کتہِ گژھِ سُہ پوٗرٕ، سُہ وعدٕ، یُس وعدٕ اَسہِ بندو رۄبس سۭتۍ کوٚرمُت چھُ، سُہ وعدٕ گژھِ کٲنٛسہِ پوٗرٕ؟ الا ماشاء اللہ۔ سُہ اوس صرف ذات حضرات انبیاءن ہٕنٛز، سُہ اوس صرف ذات اقدس حضرات صحابان ہٕنٛز، سُہ اوس صرف ذات کمن؟ یِم خۄداے سٕنٛدۍ ولی ٲسۍ۔ خۄداے سٕنٛدۍ ولی ٲسۍ۔ تِمن اوس نہٕ بنگلن سۭتۍ، تِمن اوس نہٕ دولتس سۭتۍ۔ تِمن، تُہۍ وٕچھِو، یتھ تہِ گامس منٛز گٔژھِو، تتہِ وننو، یہِ گوٚو سید صٲبٕنۍ زیارت، یہِ تہِ چھُ سید صٲب، یہِ تہِ چھُ سید صٲب۔ اصل ٲس یہِ ساداتن، یتھ کٔشیٖرِ چھِ ونان پِروٕ۔ گوٚو ییٚتہِ چھِ ہر جایہِ یِمو بُزرگو کیٛاہ کٔرمٕژ؟ محنت کٔرمٕژ۔ یہِ ٲس بے رحمنن ہٕنٛز وادی۔ یتھ پٮ۪ٹھ چھِ محنت کٔرمٕژ یِمو بُزرگان دیٖنو۔ پتہٕ چھُ الگ مطلب، أسۍ چھِ الگ مطلب کڑان، مگر یِمو بُزرگو ٲس سانہِ کٔشیٖرِ منٛز سٮ۪ٹھاہ محنت، سٮ۪ٹھاہ محنت کٔرمٕژ۔ أسۍ ییٚلہِ پننِس پانس پٮ۪ٹھ أسۍ نظر ترٛاوو، أسۍ چھِ حریٖص، أسۍ چھِ لالچی۔ دُنیہُک انسان چھُ بہرحال لالچی۔ البتہ عفو اگر بنٮ۪س وۄنۍ، سُہ بنہِ ییٚلہِ تنہٲیی منٛز رۄبس برونٛہہ کنہِ کیٛاہ؟ اوٚش ترٛایہِ، بہٕ نہ چھُس نہٕ پروردگارا کِہیٖنۍ، بہٕ چھُس گُنہو سۭتۍ بٔرِتھ، کلہٕ پٮ۪ٹھ کھۄرن تام گُنہو سۭتۍ بٔرِتھ۔ اگر نہٕ ژٕ معاف کرکھ کینٛہہ، تیٚلہِ چھُنہٕ مےٚ معاف کرن وول کانٛہہ۔ چٲنۍ بارگاہ ترٛٲوِتھ چھَنہٕ کانٛہہ تِژھ بارگاہ ییٚتہِ مےٚ عفو بنہِ تہٕ درگُزر بنہِ۔ سُہ چھُنہٕ کانٛہہ تہِ بارگاہ۔ موسیٰ ہن تہِ ووٚن پننِس پروردگارس، إني ظلمت نفسي فاغفر لي فغفر له إنه هو الغفور الرحيم۔ بیٚیہِ چھُ اللہ تعالیٰ ہس خۄش گژھان۔ کیٛاہ گژھان خۄش؟ ییٚلہِ بندٕ پنٕنۍ عٲب پننِس رۄبس برونٛہہ کنہِ ترٛایہِ، پتہٕ عفو منٛگہِ تہٕ درگُزر منٛگہِ، اللہ تعالیٰ چھُ خۄش گژھان پننِس بندس پٮ۪ٹھ۔ امے سۭتۍ چھِنہٕ اللہ تعالیٰ سٕنٛز قدرت گژھان واضح، اللہ تعالیٰ سٕنٛز قدرت گژھان ظٲہِر۔ سُہ چھُ غفار الذنوب۔ تٔمۍ ووٚن، اگر نہٕ دُنیہٕکۍ انسان توبہٕ کرن کِہیٖنۍ، مغفرت منٛگن کِہیٖنۍ، ہاں، گُناہ کرن کِہیٖنۍ، تہٕ بہٕ ہسا کرٕ نوٚو مخلوق پٲدٕ، یِم گُناہ کرن اور پتہٕ آسن مےٚ عفو تہٕ درگُزر منٛگان، تِمن کرٕ بہٕ عفو تہٕ درگُزر۔ امیُک مطلب گوٚو نہٕ گُناہ چھِ کرٕنۍ، اصل چھِ انسانس گژھِ خطا۔ انسان کو بھول چوک ہو سکتی ہے، أمِس ہیٚکہِ لغزش تہِ گٔژھِتھ، أمِس گژھِ کُنہِ ساتہٕ گڑبڑ تہِ۔ البتہ پتہٕ چھُ یہِ چیٖز گُناہ گژھنہٕ پتہٕ انسانس ندامت حٲصِل گژھٕنۍ۔ توبے چھُ اصل چیٖز۔ توبہٕ یُد کرکھ، ییٚمہِ بو سرِ ترکھ۔ توبہٕ کرُن چھُ تاروٕنہِ ناو۔ توبہٕ روٚستہٕ پانو تتہِ کِتھ اوبرکھ، ییٚتہِ چھِ تُلُن تتہِ چھِ وُشُن واو۔ یہِ موضوع روٗد مےٚ اَڈلیُک، انشاءاللہ اتھ کرٕ بہٕ بیٚکِس جمعہس پٮ۪ٹھ بیٚیہِ وضاحت۔ اللہ دی رُت وننُک توفیق، رُتِس پٮ۪ٹھ دِیِن عملہِ ہُنٛد توفیق۔ اللہ سٲنۍ خطا کر معاف، سٲنۍ جُرم کر معاف، کوتاہی کمزوری کر درگُزر۔ اے عظمت والے رۄبا، یِمو تہِ سوالہِ دُعا ووٚنمُت، تِہِنٛدۍ جٲیز حاجات کٔرۍزِ روا، تِہِنٛدۍ مُشکِلات کٔرۍزِ دوٗر۔ اے عظمت والے رۄبا، ییٚتہِ چھِ واریاہ حاجتہٕ وٲلۍ بِہِتھ، أسۍ سٲری چھِ حاجتہٕ وٲلی مولا، چانہِ یہِ رحمتٕکۍ محتاج۔ یا اللہ، چانہِ رحمتٕکۍ محتاج۔ اَسہِ وَل پننِس رحمتس منٛز، اَسہِ کر عفو تہٕ درگُزر، اَسہِ کر عفو تہٕ درگُزر، سٲنۍ دِل کر نرم۔ یا اللہ، ودن واجنہِ چشمہٕ کر عطا، سیردار شکم کر عطا، خشوع خضوع وول دِل کر عطا۔ مولا، تکبر نِش دِ نجات، گمنڈی نِش دِ نجات۔ یا اللہ، یِم بیمار تِمن شفا، یتھ بستی منٛز یِم بیمار، یا اللہ، شفائے کاملہ کرُکھ عطا، شفائے دائمہ کرُکھ عطا۔ ہسپتالو منٛز یِم بیمار، یا اللہ، تِمن تہِ کر شفا عطا۔ اے عظمت والے رۄبہ، یِم گُزرے تمامن کٔرزِ مغفرت۔ یا اللہ، ملپوریُک محمد سبحان صٲب، یا اللہ، تٔمِس تہِ کٔرزِ مغفرت۔ سانٮ۪ن ارواحن سان، اسہِ منٛز یۄس مول موج زِندٕ چھُ، عمرِ منٛز کرُکھ برکت، صحتس منٛز کرُکھ برکت۔ یِمن گُزریومُت تِمن کٔرزِ مغفرت۔ یا اللہ، شہدائے کشمیرن سان، شہدائے غزہ، شہدائے فلسطینن سان ولُکھ سٲری پننِس رحمتس منٛز، کروٹ کروٹ کرُکھ جنت نصیبس منٛز۔ سٲنِس منٛگنس تھاو اجابت۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين.